اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ عزیز طلبہ و طالبات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عید مبارک تۄہہِ سارنٕے میانہِ طرفہٕ، عید مبارک۔ آز یُس سون کلاس چھُ، سُہ چھُ پٲنٛژمہِ جمٲژ ہُنٛد اردو، موضوع چھُ کلہن۔ پٔتمہِ پھِرِ یُس مےٚ بابا غلام شاہ بادشاہ رحمتہ اللہ علیہ سُنٛد سبق تۄہہِ پرنو، تَمہِ پتہٕ اوس مےٚ تۄہہِ ووٚنمُت کہِ یُس سون بیٛاکھ کلاس آسہِ، سُہ آسہِ کلہنس مُتعلق۔ کلہن چھُ سانہِ کِتابہِ منٛز پیج نمبر 49، 49س پٮ۪ٹھ اکھ سبق اکھ۔ کلہن کُس اوس؟ کلہن چھُ اکھ ناو اکھ أکِس مورخس۔ کلہن گوٚژھ گۄڈٕ تۄہہِ سبق یُس کلہن چھُ، اتھ مُتعلق ونہٕ بہٕ تۄہہِ۔ کلہن ہسا اوس اکھ مورخ اکھ۔ مورخ گوٚو تٲریٖخ لیکھن وول، ییٚمۍ تواریٖخ لیچھمٕژ چھِ۔ أمۍ کلہنن چھِ تواریٖخ لیچھمٕژ، ہسٹری لیچھمٕژ، یتھ أسۍ ہسٹری چھِ ونان۔ یہِ تواریٖخ لیچھمٕژ چھِ کلہنن کشمیٖرس مُتعلق، بٔڑ بار اکھ کِتاب اکھ۔ اور یہِ چھُ مورخ۔ مورخ مطلب گوٚو تاریٖخ لکھنے والا۔ یہِ چھُ مےٚ بورڈس پٮ۪ٹھ لیکھِتھ تہِ تھوٚومُت، مورخ کیٛاہ گوٚو؟ تاریٖخ لکھنے والا، یُس تاریٖخ آسہِ لیکھان، ہسٹری آسہِ لیکھان۔ تہٕ کلہنن چھِ ہسٹری لیچھمٕژ، یہِ چھُ سٮ۪ٹھاہ مشہوٗر مورخ۔ آز پرو أسۍ أمۍ سٕے مُتعلق۔ سانہِ کِتابہِ منٛز ییٚمہِ ساتہٕ تُہۍ گٔژھِو پیج نمبر 49س پٮ۪ٹھ، اَتہِ وٕچھِو تُہۍ کلہن۔ کشمیر کی سرزمین نے بہت سی برگزیدہ شخصیات کو جنم دیا ہے۔ ان شخصیات میں سے ایک کا نام کلہن ہے۔ کلہن سنسکرت کے بہت بڑے عالم اور شاعر تھے۔ سنسکرت تاریخ میں کشمیر کی ایک اہم زبان رہی ہے۔ کلہن ایک نامور مورخ تھے۔ انہوں نے آج سے ہزاروں سال قبل کشمیر کے راجاؤں کی ایک تاریخ لکھی تھی۔ یہ دنیا کی قدیم ترین تاریخوں میں شمار ہوتی ہے۔ اس تاریخ کا نام راج ترنگنی ہے۔ چونکہ کلہن، مےٚ ووٚن تۄہہِ گۄڈٕنیتھٕے، کلہن چھُ اکھ مورخ اکھ، تاریٖخ لیکھن وول اکھ۔ دپان، کشمیر کی سرزمین نے بہت سی برگزیدہ، برگزیدہ گوٚو یُس چُنا ہوا آسہِ، برگزیدہ گوٚو یُس چُنا ہوا آسہِ، یُس عظیٖم آسہِ۔ اکھ کینٛہہ عظیٖم شخصیت چھِ کشمیٖر چہِ سرزمیٖنہِ منٛز پٲدٕ گٔمٕتۍ۔ یِمن شخصیاتن منٛز چھُ اکھ ناو کلہن تہِ۔ کلہن یُس چھُ، یہِ اوس سنسکرت زبانہِ ہُنٛد بوٚڑ بار عٲلِم اکھ۔ یِتھ پٲٹھۍ اَسہِ کٲشِر زبان چھِ، اردو زبان چھِ، انگلش زبان چھِ، پہاڑی زبان چھِ، یِتھے پٲٹھۍ چھِ سنسکرت تہِ اکھ زبان اکھ، یُس کٔشیٖرِ منٛز، کٔشیٖرِ ہٕنٛز تاریٖخ سۭتۍ اکھ اہم زبان ٲس۔ سنسکرت یُس چھُ، یہِ اوسمُت چھُ کلہن اَمی سنسکرت زبانہِ ہُنٛد عٲلِم تہٕ شٲعر۔ سنسکرت تاریخ میں کشمیر کی ایک اہم زبان رہی ہے، یعنی ہسٹری منٛز پتھ کالہِ چھِ سنسکرت روٗزمٕژ کٔشیٖرِ ہٕنٛز اکھ اہم زبان اکھ۔ کلہن ایک نامور مورخ تھے۔ کلہن یُس اوس، یہِ اوس اکھ نامور مورخ۔ نامور مطلب گوٚو مشہوٗر، اور مورخ مطلب گوٚو تاریخ لکھنے والا۔ تاریخ لکھنے والا، یُس ہسٹری چھُ لیکھان، تاریخ چھُ لیکھان۔ انہوں نے آج سے ہزاروں سال قبل کشمیر کے راجاؤں کی ایک تاریخ لکھی تھی۔ أمۍ ٲس کشمیٖر کٮ۪ن راجان، یِمو کٔشیٖرِ پٮ۪ٹھ وٕنِچ تام راج کوٚرمُت چھُکھ، بادشاہ روٗزمٕتۍ چھِ، تِمن مُتعلق ٲس أمۍ اکھ ہسٹری ہٕنٛز کِتاب اکھ لیٚچھمٕژ، یُس سٮ۪ٹھاہ مشہوٗر چھِ۔ یہ دنیا کی قدیم ترین تاریخوں میں ایک شمار کی جاتی ہے، یعنی واریاہ پرٛانٮ۪ن تاریخن منٛز، ہسٹریزن ہٕنٛزن کِتابن منٛز، ہسٹری کِتابن منٛز ٲس یہِ اکھ قدیٖم اکھ کِتاب اکھ۔ اس تاریخ کا نام راج ترنگنی ہے۔ مشہوٗر کِتاب چھِ یہِ راج ترنگنی، یہِ چھِ مشہوٗر کِتاب کلہنٕے۔ تہٕ انشاءاللہ تُہۍ تھٲیِو یاد کہِ کلہنی کِتابہِ کیٛاہ اوس ناو؟ راج ترنگنی۔ اور یہِ اوس کلہن اکھ نامور مورخ اکھ۔ تہٕ پگاہ پرو أسۍ امہِ برونٛہہ کُن تہِ انشاءاللہ۔ آز گوٚو یُتُے، تِکیٛازِ نیٹ چھُ 2G چلان، یہِ چھُنہٕ پتہٕ ڈاوُن لوڈ ہٮ۪کان ویٖڈیو گٔژھِتھ کینٛہہ۔ تہٕ کمٕے کمٕے پرو، بیٚیہِ ٲسِو تُہۍ تہِ وۄنۍ عیٖذ سۭتۍ۔ تہٕ انشاءاللہ پگاہ یُس نوٚو کلاس آسہِ، سُہ آسہِ أتھۍ مُتعلق برونٛہہ کُن۔ باقی والسلام۔